بَے 34، 32 بَے 34۔ کیٛاہ اِسلامن چھا یہِ عقیٖدٕ دیُتمُت کہِ اکھ زانہِ بیٚیہِ سُنٛد دِلُک حال؟ مگر ییٚتہِ چھِ مولوی دِوان جوکس اندر تہِ شرکٕچ دعوت۔ یہِ چھِ افسوسٕچ کتھ۔ اوے چھِ أسۍ کٔشیٖرِ منٛز یِتھۍ حالات۔ اوس نا پٔتمہِ لٹہِ بوٗزُو تۄہہِ سُہ واقعہ، 32 بَے 34، ہاں؟ چھُنا تۄہہِ بوٗزمُت سُہ واقعہ؟ مطلب، کانٛہہ کُس تام نفر اوس نٮ۪ماز پتہٕ کَنۍ پران اور تٔمِس ٲسۍ وَنان، "ژٕ کیٛازِ چھُکھ نٮ۪ماز پران؟" اِمام اوس پرناوان برٛونٛہہ کَنہِ نٮ۪ماز تہٕ ہُہ اوس وَنان، "32 بَے 34 کیٛاہ؟" تٔمِس ووٚنُکھ پوٚتُس، "ژٕ کیٛاہ 32 بَے 34 اوسُکھ نٮ۪مازِ منٛز کران؟" تٔمۍ ووٚنُکھ، "یہِ ؤنِو أمِس اِمام صٲبَس۔" پتہٕ ووٚنُکھ اِمام صٲبَس، ووٚنُس، "بہٕ اوسُس گرِ حِساب کران نٮ۪مازِ منٛز کہِ بہٕ بناوٕ ہا، بہٕ کیٛاہ تھاوٕ مکانَس، کیٛاہ سایز تھاوٕ بہٕ؟" سمجھ چھا یِوان؟ یعنی أسۍ وَنو، سُہ اوسمُت چھُ خرافی کانٛہہ شخص یا باقٕے، أسۍ وَنو نہ سا، گۄڈٕ ؤنِو سا أمِس سند یا باقٕے، سُہ کُس نفرا چھُ اوسمُت، گۄڈٕ گژھِ نا مُتقی آسُن۔ لیکن اَمہِ سۭتۍ ما وَنو أسۍ، یعنی أسۍ گژھو اِنکار کَرٕنۍ اَتھ واقعہَس۔ لیکن پَتہٕ اگر أسۍ اورٕ أمۍ نفرَن یہِ ریفرنس دِژ، فار ایگزامپل، ابن تیمیہ صٲبَن تہِ ووٚن یِتھ پٲٹھۍ، ہورٕ آسہِ اَسہِ کوٚرمُت زبردست، اَسہِ آسہِ کُفرَس تہٕ شرکَس تام واتنومُت یہِ مسلہٕ، اور یورٕ آسہِ پوٚتُس یہِ باقین کِتابَن منٛز اور باقین اسلافَن نِش ثٲبِت۔ اَسہِ پیٚیہِ پَتہٕ شرمندگی ہُنٛد سامنہٕ کَرُن، اور پَتہٕ وۄتھو أسی، کیٛازِ نہٕ بوٗزمُتُے اوس نہٕ یہِ آز تام۔ یِم ٲسۍ ابن القیم اوس اہل حدیث۔ ابن القیم کیٛاہ اوس؟ أسۍ أمۍ سُنٛدُے پَران چھِ قصیدہ نونیہ، ابن تیمیہ اوس اہل حدیث۔ العقیدۃ الواسطیہ پَران چھِ، عقیدٕچ کِتاب أسۍ پَران چھِ یِہٕنٛزٕے۔ گوٚو یِم چیٖز چھِ ثابت، اور یہِ چھُنہٕ علمِ غیب۔ آو سمجھ؟ گوٚو تُہۍ چھِو کشف مانان کِنہٕ نہ؟ کشف چھِ اصلی وَنان کَتھ، یعنی تھوٚد تُلنَس، پردٕ تھوٚد وۄتھُن، سُہ تہِ چھُنہٕ الہامٕے۔ کشف ؤنۍ توس یا کیٛاہ ؤنۍ توس؟ أمِس چھُنہٕ پَنٕنۍ اَتھ منٛز کینٛہہ صلٲحیت آسان کینٛہہ، یہِ تُلہِ پردٕ تھوٚد تہٕ یہِ وٕچھِ اَتہِ ییٚمِس بوزنہٕ پَتہٕ وَنہِ یِتھ پٲٹھۍ ہسا گژھِ۔ یہِ چھُ اللہ تعالیٰ، یِتھ پٲٹھۍ کرامت گژھان چھُ۔ جُریج سُنٛد واقعہ چھُ کوٚرمُت۔ جُریج سُنٛد چھُنہ بیٚیہِ صحیح بُخاریَس منٛز، تٔمۍ کیٛاہ کوٚر؟ ییٚلہِ تٔمِس الزام پوٚتُس لگووُکھ بدکٲری ہُنٛد، تٔمۍ کیٛاہ ووٚن تِمن؟ تٔمۍ پٔر نٮ۪ماز، پتہٕ کیٛاہ گوٚژھ تٔمِس؟ لۄکٹِس بچس نِش ووٚنُس، "وَن سا بچہ، چون مول کُس چھُ؟" ہے، پننہِ جایہِ تھٲیزیو تصوُر، لۄکُٹ بچہِ چھُ، یہِ چھُ ماجہِ چٮ۪وان دۄد، یہِ چھُ اَمی ساتہٕ زامُت، 2 دۄہ آسنس گٔمٕتۍ، 3 دۄہ آسنس گٔمٕتۍ، اور جُریج چھُ أمِس وَنان، "وَن چھُس چون مول کُس چھُ؟" جُریجس کَتہِ اوس پتہ یہِ کرِ کَتھ؟ سُہ اوسا پیغمبر؟ تٔمِس کَپٲرۍ ٲس پتہ؟ تٔمۍ گژھِ نہٕ تِم کَتھٕے کَرنہِ۔ اَسہِ منٛز زَن گژھِ وٕنہِ کانٛہہ کھڑا، سُہ وَنہِ کٲنٛسہِ لۄکٹِس بچس، "وَن سا، ژےٚ کیٛاہ چھُے ناو؟" لۄکٹِس بچس۔ بہٕ ہٮ۪کا کرنس؟ اور بیٚیہِ چھُ یہِ مسلہٕ أمۍ سٕنٛدِ کیٛاہ؟ یعنی بہٕ چھُسا ٹھیٖک کِنہٕ بہٕ چھُس غلط؟ مےٚ چھا کٔرمٕژ یہِ بدکٲری کِنہٕ؟ اور یہِ کٔمِس چھُ پرٛژھان؟ یہِ وَنہِ ہا یِمن أمِس ماجہِ دِیِو تھوڑا أمِس کوڑ زٕ ترٛےٚ تہٕ پتہٕ وَنہِ یہِ پانے پوٚز۔ نہ، تٔمۍ کٔمِس ووٚن؟ بچس، سُہ اوسا پیغمبر؟ تٔمِس کِتھ کٔنۍ توٚر تیٚلہِ فِکرِ یہِ کَرِ یہِ بچہِ کَتھ؟ یہِ ما چھِ کانٛہہ وَنہِ، یہِ ما چھِ پرابیبلٹی کانٛہہ ما وَنہِ؟ تٔمِس ٲس پتہ بٔلکہِ کَرِ۔ اَمہِ سۭتۍ اَتٮ۪ن ما چلہِ؟ اگر نہٕ بچہِ اورٕ کِہیٖنۍ وَنہِ، تِم ترٛاوہن تٔمِس یَلہٕ۔ گوٚو یہِ اوس یقیٖنی کَتھ۔ یہِ اوس اللہ تعالیٰ ہن تٔمِس کیٛاہ الہام ترٛوومُت کہِ ژٕ وَن أمِس، أمِس گژھِ وٕنکیٚس۔ یہِ اوس نہٕ وحی، یہِ کیٛاہ چھُ؟ یہِ چھُ الہام اور یہِ چھُنہٕ کانٛہہ حُجت آسان۔ یہِ ہیٚکہِ نہٕ الہام سۭتۍ، مگر الہام چھُ آسان۔ سمجھ چھا یِوان؟ گوٚو اس لیے اَتھ منٛز چھُ درمیٲنی موقف اختیار کرُن۔ أسۍ چھِنہٕ وَنان اَمہِ سۭتۍ چھِ شریعت بدلان، لیکن یہِ چھُ آسان۔ وۄنۍ چھُنا پٔتمہِ لٹہِ سُہ مسلہٕ، کُس تام آو پٔتۍ کِنۍ أمۍ کِس اِمامس، تٔمۍ لوگ کرُن 32 بَے 34۔ کٔمۍ؟ یُس سُہ موٚت پٔتۍ کِنۍ اوس۔ تَتھ کیٛاہ کیٛاہ لیوٚکھ پَتہٕ یِمو کومٮ۪نٛٹَن، کیٛاہ کیٛاہ آو پَتہٕ وَننہٕ؟ احادیثن کُن نہٕ نظرٕے۔ یِم واقعات چھِ گٔمٕتۍ۔ یہِ چھُسَے بہٕ قرآن و حدیث سۭتۍ ثٲبِت دِوان کٔرِتھ۔ یہِ چھُسَے بہٕ ژےٚ بُخاری شریف کہِ حدیث سۭتۍ ثٲبِت دِوان کٔرِتھ۔ اَمہِ ساتہٕ کَتہِ آیہِ وحی؟ أمِس جُریجَس کَتہِ ؤژھ وحی؟ یہِ کیٛاہ اوس؟ یہِ اَتٮ۪ن چھُ، تی چھُ ہُتٮ۪ن تہِ۔ ییٚلہِ رۄبن أمِس منٛز یہِ ترٛوو، یہِ ما چھِ ہٮ۪کو ؤنِتھ کہِ أمۍ چھُنا عام طور کینٛہہ لُکھ وَنان، ییٚمہِ سٕنٛدِ اَتھَس پٮ۪ٹھ یہِ وحی، کرامت صٲدِر گژھِ یا معجزٕ صٲدِر، أمِس چھُنہٕ تیوٗت کال پانَس تہِ پَتہ آسان یہِ گژھِ۔ اگر جُریجَس پَتہ چھُ یہِ گژھِ، خبر یہِ گژھِ ہا نہ گژھِ ہا، مگر أمۍ ووٚن نا یقیٖن سان، بَچَس ووٚنُن یہِ کَرِ کلام۔ مےٚ ووٚن تو اگر نہٕ بَچَن وۄنۍ کلامٕے کَریو، یہِ کیٛاہ، یہِ کیُتھ گژھِ ہا؟ دَپان حظ، اَکھ کٔرٕتھ ژےٚ غلطی، بیٚیہِ چھُکھ ٹھٹھٕ کران، بیٚیہِ چھُکھ مذاق کران۔ دَپان چھُ بَچَس ؤنِو، بَچہٕ کَرِ کلام، أمۍ کَتہِ کوٚر کلام؟ نہ، جُریجَس اوس پوٗرٕ ایٖمان کہِ بَچہٕ کَرِ کلام۔ کیٛازِ؟ أمِس اوس الہام ترٛوومُت کٔمۍ؟ یہ ولی کا مقام ہے۔ فكنت بصره الذي يبصر به۔ ولی چھُ تہِ وٕچھان، یہِ نہٕ ژٕ وٕچھِتھ ہٮ۪کَکھ۔ فكنت سمعه الذي يسمع به۔ ولی چھُ تہِ وٕچھان، یہِ نہٕ ژٕ بوٗزِتھ، ولی چھُ تہِ بوزان، یہِ نہٕ ژٕ بوٗزِتھ ہٮ۪کَکھ۔ اور أسۍ چھِ یَتھ کَتھِ پٮ۪ٹھ ایٖمان تھاوان کہِ أکِس شخص سٕنٛدِس دِلس اندر چھِ راے کانٛہہ وۄتھان، أکِس ؤلِیَس نِش چھَنہٕ یہِ راے تہِ آسان پوٗشیٖدٕ، یہِ چھُ آسان زانان۔ وۄنۍ یُس نہٕ ییٚمہِ کَتھِ ہُنٛد قٲیِل آسہِ کہِ نبی چھُ دِلُک حال زانان، سُہ مانہِ کہِ ؤلی چھُنہٕ کٲنٛسہِ اِنسان سُنٛد حال زانان۔ مگر تُہُنٛد مانُن تہٕ نہ مانُن چھُنہٕ، اَتھ چھُنہٕ اعتبار، ییٚتٮ۪ن قرآن و حدیث اندر سٲری دلائل موجود آسن۔ بخاری شریف، مسلم شریف، متفق علیہ چھُ حدیث۔ بنی اسرائیلس منٛز اوس شخص اکھ، ییٚمِس ناو اوس، أڑۍ چھِس وَنان جُریٖج، أڑۍ چھِس وَنان جریٖج۔ یہِ اوس عٲلِم اکھ بنی اسرائیلس اندر۔ عیٖسٲے اکھ اوس، عیٖسٲیَن منٛز اوس عٲلِم اکھ۔ أمِس ٲسۍ لُکھ عابد مانان۔ یہِ چھُ بیان کران جناب محمد عربی۔ یہِ چھُنہٕ کانٛہہ بنی اسرائیلُک کانٛہہ تیُتھ کانٛہہ واقعہ یتھ نہٕ کانٛہہ سند چھےٚ۔ یہِ چھُ بخاری مسلمن حدیث درج کوٚرمُت اور بیان چھُ کران پننٮ۪ن صحابن اندر جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، أمِس چھِ لُکھ پنُن پیٖر مانان، أمِس چھِ لُکھ پنُن عٲلِم مانان۔ لُکن چھِ مسلہٕ مسٲیِل، یِم چھِ أمِس نِش گژھان، تمہِ وقتٕکۍ لُکھ۔ فرماوان، یِہوٚے چھُ اَکہِ دۄہ نٮ۪ماز پران۔ أمی لٲج اَکہِ دۄہ، أمِس اوس عبادت خانہٕ الگ بنٲیِتھ۔ یہِ اوس دۄہس تہٕ راتس اَتھ منٛز رۄب سٕنٛز عبادت کران۔ فرمان، یِہوٚے چھُ اَکہِ دۄہ نٮ۪مازِ اندر۔ فرماوان، نٮ۪ماز یُتھُے لٲجِن، أمِس کوٚر ماجہِ آلو، اے جُریج، أمِس کوٚر ماجہِ آلو۔ فرمان، أمۍ بوٗز ماجہِ ہُنٛد آلو نٮ۪مازِ اندر۔ مگر أمۍ دوٚپ، میانہِ رۄبا، اَکہِ طرفہٕ چھَم چٲنۍ نٮ۪ماز، بیٚیہِ طرفہٕ چھَم موج کران آلو۔ وۄنۍ کیٛاہ کرٕ، نٮ۪ماز ژٹا کِنہٕ نٮ۪ماز پرٕ برابر؟ فرماوان دِلن دوٚپُس، نہ، اے جُریج، ایمانن ووٚنُس، نہ، گۄڈٕ پر نٮ۪ماز تہٕ ادٕ گژھِ ماجہِ ہٕنٛدِس آلوس کر اتھ واپس جواب۔ یی گوٚو، یِتھے پٲٹھۍ گوٚو دۄیہِ ترٛیٚیہِ پھِرِ، ماجہِ چھَنہٕ پتہ کہِ میون اولاد چھُ نٮ۪مازِ اندر۔ فرماو، یِتھے پٲٹھۍ یُتھُے موج چھِ آلو کران، یہِ چھُ دپان، خدایا، نٮ۪ماز ژٹا کِنہٕ نٮ۪ماز پر؟ اتہِ چھُس یِوان خیال، نہ، گۄڈٕ پرٕ بہٕ نٮ۪مازٕے، ادٕ گژھٕ ماجہِ نِش۔ یِہوٚے گوٚو دۄیہِ ترٛیٚیہِ پھِرِ گوٚو یِہوٚے معاملہٕ۔ ٲخٕر کار ییٚلہِ نہٕ ترٛیٚیِمہِ آلوٕ تہِ أمۍ جُریجن واپس جواب دیُت، یہِ کتہِ چھُ؟ یہِ چھُنہٕ نٮ۪مازِ اندر۔ أمۍ دیُت نہٕ جوابٕے، ماجہِ ژٔلۍ کینٛہہ الفاظ نیٖرِتھ۔ ماجہِ ہٕنٛدِ ٲسہٕ منٛز درٛاے کینٛہہ الفاظ۔ أمۍ ووٚن، دوٚپُن، اے گژھ میانہِ گوٚبرِ، نیر گژھ۔ تیُتھ کال مٔرۍ زِ نہٕ کینٛہہ، یوٚت کال نہٕ کٲنٛسہِ بد کردار خاتوٗنہِ ہُنٛد بُتھ وٕچھکھ۔ استغفر اللہ۔ اتٮ۪ن گژھِ پرُن استغفر اللہ۔ اللہ تعالیٰ دِنۍ أمِس نجات۔ فرماوان، مگر یُتھ أمۍ بوٗز آلو تہِ، أمۍ بوٗز ماجہِ ہُنٛد بد دُعا تہِ۔ عٲلِم چھُنہٕ، أمِس چھُنہٕ پتہ اتھ کیٛاہ نتیٖجہٕ نیرِ۔ عٲلمس چھُنہٕ پتہ اتھ کیٛاہ نتیٖجہٕ نیرِ۔ فرمان، أمۍ ووٚن اَتہِ، دوٚپُن، واے جُریج، تاوَن ہا پیوٚے از۔ ماجہِ ہٕنٛدِ دہن منٛز درٛاو بد دُعا۔ تاوَن پیوٚے از۔ خٲر، وۄنۍ کیٛاہ کرِ؟ الفاظ درٛاے، یِم ما یِن وۄنۍ واپس اَننہٕ؟ تۄہہِ چھُس میٛٲنۍ کَتھ فِکرِ تران؟ یِم ما یِن واپس وۄنۍ اَننہٕ؟ مگر یہِ چھُ زانان اَمیُک انجام کوٗتاہ بُرٕ آسہِ۔ فرماوان، یُتھُے وۄنۍ نٮ۪ماز مۄکلٲوٕن ادا کٔرِتھ، وۄنۍ گوٚو ماجہِ نِش، موجی، ژےٚ ژوٚلُے بد دُعا نیٖرِتھ، مگر مےٚ نے زٲنِتھ مٲنِتھ رُکیوس نہٕ بہٕ کینٛہہ، بہٕ اوسُے نٮ۪مازِ اندر، توے ہیوٚکُم نہٕ چانٮ۪ن آلوَن جواب دِتھ۔ مگر وۄنۍ ژٔلی ژےٚ الفاظ نیٖرِتھ۔ وۄنۍ روٗد انتظارس، وۄنۍ کر واتہِ سۄ گٔر کہِ ماجہِ ہُنٛد دُعا گژھِ قبوٗل۔ منٛزٕ گٔے نَوَے رٮ۪تھ گٔے منٛزٕ۔ اکھ خاتوٗن آیہِ بنی اسرائیلس اندر بچہِ ہٮ۪تھ، مٲلِس ورٲے بچہِ ہٮ۪تھ۔ أمِس آو وننہٕ، اے خاتوٗن، ژےٚ کٔمۍ سُنٛد اولاد؟ یہِ کتہِ اوٚنتھن یہِ بے حیٲیی کتہِ چھے کٔرمٕژ؟ دوٚپُن، یہِ کٔرٕم جُریجس سۭتۍ۔ کٔرمٕژ چھَنہٕ نہٕ۔ اتھ منٛز چھُنہٕ أمۍ سُنٛد قصوٗر، مگر یہِ کیٛاہ چھُ؟ بد دُعہُک نتیٖجہٕ، ماجہِ ہٕنٛدِ بد دُعہُک۔ مگر وۄنۍ یا یُتھ کال پوٚز پزِ، تیُتھ کال کیٛاہ آسہِ گوٚمُت؟ وۄنۍ کُس مانہِ أمِس جُریج سُنٛد؟ وۄنۍ چھُ رۄبس یہِ حال معلوٗم، بیٚیہِ چھِ أمِس جُریجس پانس یہِ پتہ دٔلیٖل کیٛاہ چھِ، مگر یہِ کُس مانہِ؟ تامَتھ آیہِ لُکھ، یِم أمِس پنُن پیٖر مانان ٲسۍ، پنُن عٲلِم مانان ٲسۍ، یِم آے أمۍ سُنٛد عبادت خانہٕ ژھٕنُکھ مِسمار کٔرِتھ۔ دوٚپُس، بٔلۍ چھُے ڈونٛگ لوگمُت، ژےٚ چھُکھ یہِ بے حیٲیی ییٚتہِ کران، بٔلۍ چھُ عبادتُک ناو چھُے بٕتھِ تھوٚومُت، اَتہِ چھُکھ بدل کٲم کران، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ مگر یہِ چھُ وٕچھان، لُکو، تۄہہِ نہ چھُو نہٕ قصوٗر، یہِ حظ چھُ بد دُعا ماجہِ کوٚرمُت، تَتھ کیٛاہ کَرو؟ بہرحال، ییٚلہِ وۄنۍ یہِ سورُے معاملہٕ گوٚو، یہِ کوٚرُکھ بے عزت، اَتھ قومس اندر آو بے عزتی أمِس کرنہٕ، أمِس جُریجس کرنہٕ۔ مگر ٲخٕر کار ترٛوو رۄبن الہام أمِس جُریجس واپس، دوٚپنس، اے جُریج، اوٚتام اوس ماجہِ ہُنٛد بد دُعا، مگر وۄنۍ چھُ وٕچھُن قصوٗر چھُ یا پٔزۍ پٲٹھۍ ژےٚ کوٚرمُت۔ ژےٚ چھُے نہٕ واقعی قصوٗر کوٚرمُت کینٛہہ، وۄنۍ گژھِ چٲنۍ صفٲیی تہِ کایناتس فِکرِ ترٕنۍ۔ دوٚپنس، رۄبا، کِتھ پٲٹھۍ ترِ وۄنۍ فِکرِ یہِ میٲنۍ صفٲیی کایناتس؟ فرماوان جُریجس آو الہام دِلس اندر۔ جُریج ووٚتھ تٔمِس وقتہٕ کِس بادشاہس نِش، گوٚو دوٚپُن، اے وقتہٕ کہِ بادشاہ، یُس یہِ بچہِ زامُت چھُ، 2 دۄہن ہُنٛد یا 3 دۄہن ہُنٛد بچہِ چھُ، بہٕ کرٕ ہا أمِس سۭتۍ کتھ، بہٕ کرٕ ہا أمِس سۭتۍ کلام۔ یہِ آو أمِس نِش نِنہٕ، یا بچے آو أمِس نِش اننہٕ۔ فرماوان، أمۍ ووٚن أمِسٕے بچس، اے بچا، ژٕ یہِ وَن، چون مول کُس چھُ؟ یہِ کۭتیٛاہ کالُک چھُ بچہِ؟ 3 دۄہن ہُنٛد، 4، 10 دۄہن ہُنٛد تہِ زن آسہِ۔ کتھ ما ہیٚکہِ کٔرِتھ؟ مگر جریجس آو الہام دِلس اندر۔ نبی ما آو امہِ ساتہٕ وحی ہٮ۪تھ؟ أمِس کُن ما وسہِ وحی؟ یہِ ما چھُ نبی؟ وحی چھُ وسان نبیَس کُن۔ أمِس توٚگ یہِ زانُن رۄب سٕنٛدِ فرماونہٕ سۭتۍ، رۄب سٕنٛدِ الہام ترٛاونہٕ سۭتۍ توٚگ أمِس یہِ زانُن کہِ بہٕ وَنہٕ بَچَس ژٕ کَر کلام، تہٕ بَچہِ کَرِ کلام۔ بَچہِ کَرِ کلام۔ مگر وۄنۍ کیٛاہ وَنو؟ ییٚتٮ۪ن جٲہِلَن ہٕنٛز اکثریت آسہِ، احادیثن کُن نظرٕے۔ یِم واقعات چھِ گٔمٕتۍ۔ یہِ ثٲبِت چھُ قرآن و حدیث سۭتۍ ثٲبِت دِوان کٔرِتھ۔ یہِ ثٲبِت چھُ بخاری شریف کہِ حدیث سۭتۍ ثٲبِت دِوان کٔرِتھ۔ اَمہِ ساتہٕ کَتہِ آیہِ وحی؟ أمِس جُریجَس کَتہِ ؤژھ وحی؟ یہِ کیٛاہ اوس؟ یہِ اَتٮ۪ن چھُ، تی چھُ ہُتٮ۪ن تہِ۔ ییٚلہِ رۄبن أمِس منٛز یہِ ترٛوو، یہِ ما چھِ ہٮ۪کو ؤنِتھ کہِ أمۍ، چھُنہ عام طور کینٛہہ لُکھ وَنان، ییٚمہِ سٕنٛدِ اَتھَس پٮ۪ٹھ وحی، کرامت صٲدِر گژھِ یا معجزٕ، أمِس چھُنہٕ تیوٗت کال پانَس تہِ پَتہ آسان، یہِ گژھِ۔ اگر جریجس پَتہ چھُ، یہِ گژھِ، خبر یہِ گژھِ ہا نہ گژھِ ہا، مگر أمۍ ووٚن نہ یقیٖن سان، بَچَس ووٚنُن یہِ کَرِ کلام۔ مےٚ ووٚن تہٕ اگر نہٕ بَچَن وۄنۍ کلامٕے کَریو، یہِ کیٛاہ، یہِ کیُتھ گژھِ ہا؟ دَپان حظ، اَکھ کٔرٕتھ ژےٚ غلطی، بیٚیہِ چھُکھ ٹھٹھٕ کران، بیٚیہِ چھُکھ مذاق کران۔ دَپان چھُ بَچَس ؤنِو، بَچہٕ کَرِ کلام، أمۍ کَتہِ کوٚر کلام؟ نہ، جریجس اوس پوٗرٕ ایٖمان کہِ بَچہٕ کَرِ کلام۔ کیٛازِ أمِس اوس الہام ترٛوومُت کٔمۍ؟ یہ ولی کا مقام ہے۔ فكنت بصره الذي يبصر به۔ ولی چھُ تہِ وٕچھان، یہِ نہٕ ژٕ وٕچھِتھ ہٮ۪کَکھ۔ فكنت سمعه الذي يسمع به۔ ولی چھُ تہِ وٕچھان، یہِ نہٕ ژٕ بوٗزِتھ، ولی چھُ تہِ بوزان، یہِ نہٕ ژٕ بوٗزِتھ ہٮ۪کَکھ۔ تہٕ بہرحال،